السلام علیکم، مےٚ چھِ اُمید کہِ تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز چھِ مےٚ تۄہہِ باپَتھ اَکھ اَصٕل لۄکُٹ مۄکُٹ وٕلاگ اوٚنمُت، یَتھ منٛز أسۍ آز گژھو بیٚیہِ أکِس وارِ منٛز، مطلب سانہِ وارِ منٛز، تہٕ اَتہِ چھُ اَسہِ ترٛاوُن آب أکِس ڈوٗرِس، تہٕ تۄہہِ ہاوہو بہٕ کِتھ کٔنۍ ترٛاوٕ آب تہٕ مےٚ کیٛاہ کیٛاہ ستیاناش کوٚر یِمَن ڈورٮ۪ن۔ ییٚتٮ۪ن چھُ اَسہِ پایِپ، یۄس زَن یوکُن چھِ فِلحال، تہٕ بہٕ چھَس اَتھ لَمہٕ دِوان، تُہۍ وٕچھِو۔ تہٕ یہِ روٗد نہٕ مےٚ خیال کینٛہہ کہِ مےٚ پَزِ ہا نہٕ اَتھ یِتھ کٔنۍ لَمہٕ دیُن کینٛہہ اَتھ پایپہِ، کیٛازِکہِ اَمہِ سۭتۍ گوٚو مےٚ بٔنۍ کِنۍ واریاہ نۄقصان۔ تُہۍ، یُس اَتٮ۪ن ڈوٗر چھُ، سُہ گوٚو بالکل ختم۔ تہٕ فِلحال چھُ اَتھ وَر آمُت اَتھ پایپہِ، تہٕ أکہِ ہیٚکِو تُہۍ وٕچھِتھ، فِلحال کوٚڑ مےٚ اَتھ یہِ اَتھٕ سۭتی۔ تہٕ یِہوٚے یۄس یہِ پایپ چھِ، یہِ چھِ مےٚ بالکل بۄن واتناوٕنۍ۔ تَتٮ۪ن چھُ اَسہِ اَکھ ڈوٗر، تَتھ چھُ ترٛاوُن اَسہِ آب۔ فِلحال چھَس بہٕ یہِ پایپ کَڑان یَپٲرۍ، تہٕ پایپ چھِ بِچٲرۍ ژھیٚنمٕژ تہٕ أکِس جایہِ، اَتھ چھُ بِچارِ واٹھ دۄن ترٛٮ۪ن جایَن آمُت کَرنہٕ۔ تہٕ چلو، یہِ چھِ سانٮ۪ن گَرَن منٛز چھِ یِم لۄکٕٹۍ لۄکٕٹۍ چیٖز آسان۔ تُہۍ ہیٚکِو وٕچھِتھ، یَتھ ڈوٗرِس کیٛاہ ستیاناش کوٚر مےٚ، تہٕ میٛٲنۍ موج ترٛایہِ نہٕ مےٚ آز کینٛہہ، کیٛازِکہِ مےٚ ژھٕنۍ سٲری یَتھ منٛز یِم کُلۍ ٲسۍ، یِم ژھٕنۍ مےٚ سٲری پھٕٹرٲیِتھ۔ اَمہِ پَتہٕ لَگٲو مےٚ یوکُن یہِ پایِپ، تہٕ وۄنۍ کَرٕ بہٕ یِم کُلۍ بِچٲرۍ سیوٚد، یِم زَن میٛانہِ سۭتۍ پھٕٹۍ۔ اَمہِ پَتہٕ چھِ ییٚکیٛاہ، ہیٚکِو تُہۍ وٕچھِتھ، یِمَن کُلٮ۪ن کۄس حالت چھِ گٔمٕژ، یِم چھِ وۄنۍ سیوٚد کَرٕنۍ، تاکہِ ماجہِ لَگہِ نہٕ پَے کینٛہہ۔ مگر یہِ ویٖڈیو وٕچھِتھ لَگہِ تٔمِس ضروٗر پَے، اگر وٕچھُن۔ تہٕ اَمہِ پَتہٕ تھوٚو اَسہِ یَتھ پٮ۪ٹھ تھوڑا، ییٚتٮ۪ن اوس کُل اَکھ، أتھۍ پٮ۪ٹھ تھٲو یہِ پایِپ، تہٕ اَمہِ سۭتۍ روٗد یہِ کھڑا پَہمَتھ، تہٕ یِم زَن سٲنۍ باقٕے کُلۍ چھِ، تِم بَچے اَصٕل پٲٹھۍ۔ وۄنۍ وَسو أسۍ بۄن کُن، تہٕ فِلحال دِژ اَسہِ دٲرِتھ پایِپ، تہٕ وۄنۍ چھِ أسۍ آب ترٛاوان ڈوٗرِس۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ اَسہِ ڈوٗر ییٚتٮ۪ن، خبر کیٛاہ ڈوٗر چھِ، پَے چھَم نہٕ کینٛہہ۔ شاید چھُ اَتھ ٹماٹر ؤوِتھ، تٔتھۍ ترٛوو مےٚ آب۔ تہٕ مےٚ چھِ پَے کہِ تۄہہِ تہِ آسِوٕ لۄکٹہِ ضروٗر کوٚرمُت، ییٚلہِ تہِ اَسہِ اَتھ پایِپ ٲس یِوان اَتھَس کٮ۪تھ، أسۍ ٲسۍ یِتھَے کٔنۍ آب چھَکان، تہٕ بالکل چھَس بہٕ وٕنکٮ۪ن سُے پرٛاسٮ۪س کَران، یُس أسۍ لۄکٹہِ ٲسۍ کَران، تہٕ ہیوٚر کُن ٲسۍ آب چھَکان، پَتہٕ ٲسۍ وَنان روٗد پیوٚو۔ تُہۍ ہیٚکِو کومٮ۪نٛٹَن منٛز ؤنِتھ، تُہۍ ٲسوا یہِ اَتھ گیمہِ گِنٛدان کِنہٕ نہ، تُہۍ ٲسوا یہِ کھیل گِنٛدان کِنہٕ نہ؟ تہٕ مےٚ چھُ باسان، یہِ چھُ ٹماٹر کُل، تہٕ تُہۍ ہیٚکِو کومٮ۪نٛٹَن منٛز ؤنِتھ کہِ یہِ کُس کُل چھُ، تہٕ یہِ گوٚو سون فیورِٹ گَرَن ہُنٛد اَکھ سیُن، یُس زَن ہاکھ چھُ۔ تہٕ اَسہِ چھِ ییٚتٮ۪ن گاو تہِ، بیٚیہِ چھُ تٔمِس لۄکُٹ ووٚژھ تہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ ووٚژھ کوٗتاہ موٚکوٗر چھُ گوٚمُت۔ تہٕ فِلحال چھَس بہٕ أمِس وَنان، "ژٕ ہاو پوز دِ۔" تُہۍ ہیٚکِو وٕچھِتھ، بالکل چھِ شُرٮ۪ن ہِنٛدۍ پٲٹھۍ أمِس گانٛد ؤژھمٕژ أمِس ؤژھِس۔ تہٕ اَمہِ پَتہٕ ہاوہو تۄہہِ بہٕ أہٕنٛز، یُس زَن یہِ جاے چھِ، اَتھ منٛز چھُ أمِس تھوڑا بہت گاسہٕ یِوان ترٛاونہٕ، یُس زَن یہِ کھٮ۪وان چھُ۔ وٕچھِو، پوز کیٛاہ چھُ دِوان۔ أمِس باسیو، یہِ چھِ ویٖڈیو تُلان۔ أمۍ دیُت مےٚ اَصٕل پوز۔ یہِ گٔے أمۍ سٕنٛز مَدَر، یۄس زَن بالکل صاف چھِ تہٕ بالکل شانتہٕ چھِ۔ اَصٕل گاو چھِ یہِ۔ أسۍ کَرو أمِس تھَپھ تہِ، یہِ چھِنہٕ بالکل تہِ لَتھ وَتھ تُلان کِہیٖنۍ۔ اگر تۄہہِ گَرِ چھو گاو، تُہۍ ہیٚکِو کومٮ۪نٛٹَن منٛز ؤنِتھ، تۄہہِ چھوا گَرِ گاو کِنہٕ نہ؟ اَسہِ چھِ، تہٕ مےٚ ہٲومو تۄہہِ پَنٕنۍ یہِ گاو تہِ۔ اگر تُہۍ یَژھان چھُو وٕچھُن کہِ أسۍ کِتھ کٔنۍ چھِ أمِس گایہِ دۄد وغیرہ ہٮ۪وان، تُہۍ ہیٚکِو کومٮ۪نٛٹَن منٛز سُہ تہِ ؤنِتھ، تہٕ أسۍ کَرو سُہ ویٖڈیو تہِ تۄہہِ سۭتۍ شِیَر۔ فِلحال چھَس بہٕ أمِس پھَش دِوان، یہِ چھِ واریاہ شریٖف گاو اَسہِ۔ اَمہِ پَتہٕ کَرٕ بہٕ کٲم، اَمہِ پَتہٕ دِمہٕ بہٕ أمِس گایہِ گاسہٕ، سُہ ہاوہو تۄہہِ سُہ ویٖڈیو تہِ۔ یہِ گوٚو گاسہٕ، یُس زَن مےٚ فِلحال أہٕنٛدِس ؤژھِس دیُت۔ تُہۍ ہیٚکِو وٕچھِتھ، کِتھ کٔنۍ چھُ یہِ کھٮ۪وان۔ آ، بالکل کھیوٚو أمۍ گاسہٕ، تہٕ وۄنۍ دِمو أڑ ہن أہٕنٛزِ مَماہَس تہِ۔ یہِ دیُت اَسہِ أمِس تہِ یَپٲرۍ، تہٕ ییٚمۍ تہِ کھیوٚو اَصٕل پٲٹھۍ۔ یہِ اوس میون اَکھ لۄکُٹ مۄکُٹ وٕلاگ۔ مےٚ چھِ اُمید کہِ تۄہہِ سارنٕے آسِوٕ یہِ پَسنٛد آمُت۔ اگر پَسنٛد آو، تیٚلہِ کٔرِو ویٖڈیو لایِک، سَبسکرایب کٔرِو چَنَل۔ اَمہِ مٔزیٖد ہاوہو تۄہہِ بہٕ ییٚتٮ۪ن کوٗتاہ کھوڑ چھُ گوٚمُت۔ تُہۍ وٕچھِو، اَتٮ۪ن چھُ مےٚ باسان سَرُپھ چھا کِنہٕ گگر چھِ، تُہۍ ہیٚکِو کومٮ۪نٛٹَن منٛز ؤنِتھ۔ تُہٕنٛدِس زٔمیٖنَس منٛز تہِ چھےٚ یِہوٚے حالت آسان۔ تہٕ بیٚیہِ ؤنۍتو مےٚ، یِم کَم کُلۍ چھِ، یَتھ کیٛاہ چھُ یَتھ ڈوٗرِس ؤوِتھ۔ توٚتام بِہِو تُہۍ تہٕ أسۍ رۄبَس حوالہٕ تہٕ وٕچھِو تُہۍ ویٖڈیو، کٔرِو اٮ۪نجاے۔